ابو مصطفیٰ صٲب چھِ لیکھان کہِ بہٕ ہسا چھُس علی علیہ السلام سٕنٛدیو شیعو منٛز، مگر یِم أسۍ حدیث بیان کران چھِ، فضائل علی، فضائل اہل بیت بیان کران چھِ، یہِ چھُ یِوان تہٕ یِم میٛانٮ۪ن کمنٹن منٛز لیکھان کہِ یُس یہِ حدیث ژٕ بیان کران چھُکھ، یہِ چھُ بکواس، یُس یہِ حدیث بیان کران ژٕ چھُکھ، یہِ چھُ موضوع، من گھڑت۔ ییٚلہِ زن أسۍ پننٮ۪ن کِتابن منٛز چھِ أسۍ تہِ یِم فضائل تہٕ یِم مناقب، أسۍ چھِ بیان کران سُنیَن ہٕنٛزو کِتابو منٛز، بیٚیہِ تحقیق کران پیش، یِہِنٛدۍ علماء محدثین چھِ لیکھان یِم حدیث ہسا چھِ صحیح، تَمہِ پتہٕ چھِ أسۍ بیان کران۔ مگر یۄس أمِس یہِ ابو مصطفیٰ صٲبس بٮ۪مٲرۍ چھِ، یہِ موضوع، من گھڑت، بکواس وننٕچ، یہِ چھَنہٕ أزِچ بٮ۪مٲرۍ کینٛہہ۔ یہِ ٲس صحابہٕ صٲبن منٛز تہِ یہِ بٮ۪مٲرۍ، یہِ ٲس تابعیٖنن منٛز تہِ بٮ۪مٲرۍ، یہِ ٲس تبع تابعیٖنن منٛز تہِ یہِ بٮ۪مٲرۍ۔ تَمہِ پتہٕ یِم تہِ بُغضِ اہل بیت علیہ السلام تھاوان ٲسۍ، تِمن منٛز ٲس یہِ بٮ۪مٲرۍ ہمیشہِ لبنہٕ یِوان۔ یہِ چھَنہٕ أزِچ بٮ۪مٲرۍ کینٛہہ کہِ فضائل اہل بیت بوٗزِتھ وَنو، یہِ چھُ بکواس، یہِ چھُ من گھڑت، یہِ چھُ موضوع، یہِ چھِ پرٛٲنۍ بٮ۪مٲرۍ۔ تہٕ اَمہِ بٮ۪مارِ ہٕنٛز اَکھ مِثال کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ پیش، ییٚمہِ سۭتۍ تۄہہِ فِکرِ تَرِ کہِ یہِ ٲس صحابہٕ صٲبو منٛز پٮ۪ٹھَے یہِ بٮ۪مٲرۍ، فضائل اہل بیت بوٗزِتھ وَنُن، یہِ ہسا چھُ بکواس، یہِ ہسا چھُ من گھڑت۔ تۄہہِ برٛونٛہہ کَنہِ چھُ صحیح مسلم، حدیث نمبر چھُ 24004۔ اَتھ منٛز چھُ عامر بن سعد بن ابی وقاص أکِس تابعیَس حدیث منزلت بیان کران، ییٚمِس ناو چھُ سعید ابن مسیب۔ یہِ عامر چھُ وَنان، مےٚ ہسا بوٗز پننِس مٲلِس سعدس نِش کہِ رسول خدا صلی اللہ علیہ وآلہ وسلم ہسا فرمو، یا علی انت منی بمنزلۃ ہارون من موسیٰ۔ یہِ چھُ أمِس سعید ابن مسیبس یہِ حدیث بیان کران، مےٚ بوٗز پننِس مٲلِس نِش۔ ییٚمہِ ساتہٕ یہِ سعید ابن مسیب چھُ یہِ حدیث بوزان، أمِس چھُ تعجب گژھان، ہے، یہِ کُس حدیث چھُ؟ أمِس چھُنہٕ بھروسہ وروسہ گژھان کِہیٖنۍ کہِ رسول خدا صلی اللہ علیہ وآلہ وسلمن آسہِ یہِ فرمومُت۔ یہِ دَپان، نہ، بہٕ بوزٕ یہِ پانے أمِس سعد ابن ابی وقاصس نِش۔ یہِ چھُ کران کٲم، یہِ چھُ واتان سعد ابن ابی وقاصس نِش، تٔمِس بیان کران کہِ یہِ حدیث ہسا بوٗز مےٚ چٲنِس نیٚچوِس نِش وغیرہ۔ تعجب چھُ یہِ کران۔ تَمہِ پتہٕ ییٚمہِ ساتہٕ یہِ سعد ابن ابی وقاص چھُ أمِس تابعیَس یہِ حدیث بیان کران، مےٚ ہسا بوٗز رسول خدا صلی اللہ علیہ وآلہ وسلمس نِش کہِ تٔمۍ ہسا فرمو علی علیہ السلامس مخاطب گٔژھِتھ، یا علی انت منی بمنزلۃ ہارون من موسیٰ الا انہ لا نبی بعدی۔ یہِ چھُ تعجب کران، ہا، ژےٚ بوٗزتھٕ یہِ حدیث، واقعاً بوٗزتھٕ ژےٚ یہِ پانہٕ بوٗزتھٕ؟ اَمہِ پتہٕ چھُ یہِ کٲم کران، سعد ابن ابی وقاص چھُ پننٮ۪ن کنن پٮ۪ٹھ اتھٕ تھاوان، اونٛگجہِ تھاوان، دپان چھُس، اگر نہٕ مےٚ یہِ حدیث بوٗزمُت آسہِ کِہیٖنۍ، تیٚلہِ گژھِ میٲنۍ کن زٔرۍ، میٲنۍ کن مہٕ بوٗزِ نہٕ اَمہِ پتہٕ کِہیٖنۍ۔ یعنی یُس یہِ حدیث بیان کران چھُ، بوزن وول چھُنہٕ بھروسے کران، صحابہٕ صٲب چھُ بیان کران، مےٚ ہسا بوٗز۔ مگر سعید ابن مسیب یہِ تابعی، یہِ چھُنہٕ بھروسے کران کہِ رسول خدا صلی اللہ علیہ وآلہ وسلم ہسا یہِ حدیث فرمومُت۔ تَمہِ پتہٕ چھُ یہِ صحابی کنن پٮ۪ٹھ اتھٕ تھاوان، اگر نہٕ مےٚ بوٗز تہٕ بہٕ گژھٕ زوٚر۔ یعنی یہِ چھُ صحابہٕ صٲبن ہُنٛد زمانہٕ، صحابہٕ صٲب چھِ فضائل علی علیہ السلام بیان کران، تہٕ یِم تابعین چھِ، تِم چھِ تعجب کران، تِم چھِ قسم کھیٛاوناوان صحابہٕ صٲبن، کیٛاہ تۄہہِ بوٗزوا یہِ کِنہٕ نہ؟ تہٕ یہِ بٮ۪مٲرۍ یۄس چھِ ابو مصطفیٰ صٲب، یہِ بٮ۪مٲرۍ چھِ پرٛٲنۍ بٮ۪مٲرۍ، یہِ چھَنہٕ أزِچ بٮ۪مٲرۍ کینٛہہ، بلکہِ رسول خدا صلی اللہ علیہ وآلہ وسلمس تہِ آیہِ تہمت لاگنہٕ کہِ ژٕ چھُکھ صرف فضائل علی بیان کران، بیٚیہِ چھُکھ نہٕ ژٕ کِہیٖنۍ بیان کران۔ تہٕ آیندٕ تھٲیِو دھیان، یِم کتھٕ کٔرِو، تِم گژھن آسٕنۍ دٔلیٖل سان، دٔلیٖل کٔرِو پیش، بُرہان کٔرِو پیش، نہ کہِ اوٗرۍ لیکھِو کہِ یہِ کتہِ ہسا چھُ، یہِ ہسا چھُ موضوع، یہِ ہسا چھُ من گھڑت، یہِ ہسا چھُ بکواس۔ دٔلیٖل دِیِو، دٔلیٖل سۭتۍ جواب، بُرہانس دِیِو، بُرہان سۭتۍ جواب، نہ کہِ یِم بکواس کٔرِو پیش۔ وما علینا الا البلاغ۔